ٹاٹھیو بَچو، اَسہِ پوٚر آز سٔتمہِ جمٲژ ہُنٛد سبق موج۔ آز لیکھو أسۍ اَمِکۍ جواب، سوال جواب۔ گۄڈٕنیُک سوال گوٚو، ژرِ بَچن کور کُن لٲے وُپھ؟ ژرِ بَچن لٲے کُلِس کُن وُپھ۔ دوٚیِم سوال گوٚو، ژرِ بَچہِ کٔمۍ نیوٗ تونٛتہِ منٛز؟ جواب گوٚو، ژرِ بَچہِ نیوٗ کاوَن تونٛتہِ منٛز۔ بیٛاکھ سوال گوٚو، کاوَس کٔمۍ لٲگۍ کٔنۍ؟ کاوَس لٲگۍ پھرٛیژِ کٔنۍ۔ ییٚلہِ پھرٛیژِ وُچھ یہِ بَچہِ نِوان، یہِ نیوٗ کاوَن پنٛنہِ ژوٗنٛژِ منٛز تہٕ تٔمۍ لٲگۍ کاوَس کَنہِ دٔرِتھ۔ ژوٗرِم سوال گوٚو، ژرِ بَچہِ سُنٛد چیں چیں بوٗزِتھ کیٛازِ ؤژھ پھرٛیژِ اوٚش دَدراے؟ تِکیٛازِ پھرٛیژِ اوس پَنُن نیٚچوٗ موٗدمُت، تَس ٲس پَتہ زِ اولاد دوٗد کیٛاہ چھُ ماجٮ۪ن کران، کِتھ کٔنۍ چھُ اکھ موج بے قرار گژھان، تہٕ تَوَے ووٚتھ پھرٛیژِ اوٚش دَدراے۔ پَتہٕ گوٚو بیٛاکھ سوال، شکیٖل کر اوس موٗدمُت؟ شکیٖل کُس اوس؟ یہِ اوس پھرٛیژِ نیٚچوٗ۔ یہِ اوس آز برٛونٛہہ 40 ؤری موٗدمُت، ییٚلہِ یہِ 3 وُہُر اوس۔ بَچو، پَتہٕ چھُ اَسہِ بیٛاکھ سوال، خٲلی جایہِ بٔرِو یِمو لفظو سۭتۍ۔ یِم چھِ جانوَرَن ہٕنٛز آواز، کُس جانوَر کیٛاہ آواز چھُ کران۔ مِثال چھِ اَسہِ دِتھ اورٕ، کاو چھُ کران ٹاو ٹاو، ژرِ بَچہِ چھُ کران چیں چیں۔ یِتھَے کٔنۍ چھُ اَسہِ لیکھُن، برٛٲر چھِ کران میٛو میٛو، ہوٗن چھُ کران ٹوں ٹوں، بوٚمبُر چھُ کران گٲں گٲں، تُلٕر چھِ کران تۭں تۭں، مٔچھ چھِ کران بٲں بٲں، گاو چھِ کران ٹاں ٹاں، ہٲر چھِ کران ٹِرِو ٹِرِو۔ بیٚیہِ پَرٕ بہٕ، یِم چھِ خٲلی جایہِ اَسہِ بَرٕنہِ۔ مِثال چھُ اورَے دِتھ، کاو چھُ کران ٹاو ٹاو، ژرِ بَچہِ چھُ کران چیں چیں۔ وۄنۍ چھُ اَسہِ لیکھُن گۄڈٕنیُک، بیٛٲر چھِ کران میٛو میٛو، ہوٗن چھُ کران ٹوں ٹوں، بوٚمبُر چھُ کران گٲں گٲں، تُلٕر چھِ کران تۭں تۭں، مٔچھ چھِ کران بٲں بٲں، گاو چھِ کران ٹاں ٹاں، ہٲر چھِ کران ٹِرِو ٹِرِو۔ تہٕ یِم چھِ یِمَن جانوَرَن ہٕنٛز آواز، کُس جانوَر کُس آواز چھُ کران۔ تہٕ بَچو، تُہۍ لیکھِو یِم سوال پانٛژھ، یِمَن مےٚ جواب ووٚن تۄہہِ، تہٕ بیٚیہِ لیکھِو تُہۍ یِم خٲلی جایہِ، تہٕ پَگاہ کَرو پَتہٕ أسۍ اِنشاء اللہ باقی۔